شہر قرآن، شہر صیام، رمضان، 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 رمضان۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ الحمد للہ رب العالمین، والصلاة والسلام علی سید الانبیاء والمرسلین، نبینا محمد وآلہ وصحبہ اجمعین۔ قال الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم، إنا أنزلناه في ليلة القدر وما أدراك ما ليلة القدر، ليلة القدر خير من ألف شهر، تنزل الملائكة والروح فيها بإذن ربهم من كل أمر، سلام هي حتى مطلع الفجر۔ سامعین و ناظرین، اللہ تعالیٰ کٔرِن اَسہِ شبِ قدر ہٕنٛدِس شبس اندر تِمن تمام اجر و ثوابن امیدوار، یِم زن شبِ قدر ہٕنٛدِس شبس چھُ اللہ تعالیٰ ہن وعدٕ کوٚرمُت۔ تِمن تمام اعمالن اندر دِیِن اَسہِ اللہ تعالیٰ پنُن پان عمل پارا سپدنُک کردار، یُس زن یتھ شبس متعلق اسہِ کتاب و سنت کہِ حوالہٕ چھُ باوت کرنہٕ آمُت۔ أزکِس یتھ سحری ہٕنٛدِس پروگرامس اندر کرو أسۍ شبِ قدرس متعلق تۄہہِ سۭتۍ گُفت و شنید۔ یہِ چھُ الحمدللہ رب العالمین ؤریس اندر اکہِ لٹہِ یہِ شب مسلمانس حٲصِل سپدان۔ تہٕ امہِ خٲطرٕ چھُ باضٲبطہٕ طور قرآنِ مجیدس منٛز مخصوٗص اکھ سوٗرٕ آمُت نٲزِل کرنہٕ۔ یہِ چھُ سُہ سوٗرٕ یتھ منٛز خصوٗصیاتن منٛز اکھ چھُ ناو تہِ اتھ قدرٕے، بیٚیہِ چھُ اتھ باضٲبطہٕ طور تمام اول تہٕ آخر شبِ قدرِ ہٕنٛز عظمتٕے آمٕژ بیان کرنہٕ۔ تہٕ اللہ تعالیٰ چھُ قرآنِ مجیدس اندر شبِ قدرِ متعلق فرماوان، "إنا أنزلناه في ليلة القدر"۔ بے شک کوٚر اسہِ یہِ قرآنِ مقدس ییٚتھۍ شبِ قدرِ اندر نٲزِل۔ مسلمانو، یُس یہِ قدر چھُ، یہِ چھُ پانٛژن معناہن منٛز علامہ ابن الجوزی رحمۃ اللہ علیہ بیان کران۔ یُس یہِ قدر چھُ پانٛژن معناہن اندر، گۄڈٕنیُک معنی گوٚو قدر بمعنی عظمت، بمعنی قدر و منزلت۔ یہِ چھِ سۄ راتھ یۄس عظمت واجِنۍ راتھ۔ یہِ چھِ سۄ راتھ یۄس سٮ۪ٹھاہ بلند تہٕ قدر و منزلت واجِنۍ راتھ چھِ۔ یہِ گوٚو اکھ معنی۔ دوٚیِم معنی گوٚو قدر بمعنی تنگی۔ یہِ چھِ سۄ راتھ یتھ رٲژ منٛز تیٖتیٛاہ فرشتہٕ چھِ زٔمیٖنس پٮ۪ٹھ نٲزِل گژھان۔ زٔمیٖن چھِ پنٕنۍ وسعت آسنہٕ باوجوٗد تنگ گژھان۔ اتنے ملائکۃ المقربین زمین پہ نازل ہوتے ہیں۔ دوٚیِم معنی گوٚو بقدر تنگی، تیٖتیٛاہ ملائک چھِ گژھان نٲزِل، زٔمیٖن چھِ پننہِ وسعت باوجوٗد سٮ۪ٹھاہ تنگ گژھان۔ ترٛیٚیِم، یہِ چھِ تقدیٖرٕچ راتھ، یہِ چھِ فٲصلٕچ راتھ۔ یتھ رٲژ منٛز چھُ ؤریِکۍ فٲصلہٕ کرنہٕ یِوان، کس کو جینا ہے، کس کو مرنا ہے، کس کو بلندی پہ فائز ہونا ہے، کون اس سال اس طریقے سے اپنی زندگی بسر کرے گا، کٔمِس کوٗتاہ رزق دِمو، کٔمِس کُس منصب دِمو، کٔمِس کوٗتاہ عزت تہٕ مقام دِمو، یہِ چھُ یتھ رٲژ منٛز فٲصلہٕ کرنہٕ یِوان۔ اور ایک سال کی جو ذمہ داری ہوتی ہے، سۄ چھِ فرشتن یِوان حوالہٕ کرنہٕ، ڈیوٹی تفویض یِوان کرنہٕ۔ یہِ گوٚو ترٛیٚیِم معنی۔ ژوٗرِم معنی چھُ، یہِ چھِ سۄ راتھ یۄس پتھر پیٚمتِس تھوٚد ہیٚکہِ تُلِتھ، یۄس بے قدر انسانس سٮ۪ٹھاہ باقدر بنایہِ۔ اگر یہِ راتھ اللہ تعالیٰ پننہِ بارگاہہِ اندر قبول کرٮ۪س، کٔرِن اسہِ تہِ تِمن اندر شامل پروردگار۔ أکسٕے رٲژ منٛز لیکھٮ۪س نامہ اعمالس 83 ؤرین تہٕ 4 رٮ۪تن ہُنٛد ثواب۔ اللہ اکبر، اللہ اکبر، سبحان اللہ وبحمدہ۔ اوے چھِ ییٚمِس یہِ راتھ اتھِ لٔج، ییٚمِس امہِ رٲژ ہُنٛد یہِ قیام، یہِ شبِ بیدٲری پروردگارن قبول کٔرۍ، اگر سُہ اوٚتتھ تامتھ اوس بے قدر، سُہ بنیو سٮ۪ٹھاہ آنریبل تہٕ ریسپیکٹیبل در دربارِ حضرت اللہ۔ یہِ گوٚو ژوٗرِم معنی۔ پوٗنٛژِم معنی گوٚو قدر۔ اتھ اندر چھِ تِم چیٖز یِم پٔزۍ پٲٹھۍ قدرٕ وٲلۍ چھِ۔ کتاب سۄ تہِ عظمت واجِنۍ، رحمت سۄ تہِ عظمت واجِنۍ، فرشتہٕ نٲزِل گژھن تِم تہِ عظمت وٲلۍ۔ اتھ کیازِ چھِ ییٖژاہ ہی عظمت؟ انزلناہ فی لیلۃ القدر۔ یتھ رٲژ منٛز چھُ اللہ تعالیٰ ہن نٲزِل کوٚرمُت قرآنِ مجیٖد۔ سامعیٖن و ناظریٖن، تُہۍ ہیٚکِو سوال کٔرِتھ، علماء کرام چھِ ونان 23 ؤرین گوٚو قرآنِ مجیٖد نٲزِل۔ تیٚلہِ کیٛاہ چھِو تُہۍ ونان ماہِ رمضان چہِ ٲخری عشرٕچہِ اتھ رٲژ منٛز گوٚو قرآنِ مجیٖد نٲزِل؟ قرآنِ مجیٖد نٲزِل گژھنس چھِ ترٛےٚ مراحل، یہِ تھٲیزیو تُہۍ یاد۔ گۄڈٕنیُک مرحلہٕ گوٚو پروردگار سٕنٛدِ طرفہٕ ییٚلہِ قرآنِ مجیٖد آو تھاونہٕ لوحِ محفوٗظس اندر، یتھ پانے قرآنِ مجیٖدن کوٚر بیان، بل هو قرآن مجید۔ یُس یہِ قرآن چھُ، یہِ چھُ بزرگی ہٕنٛز کِتاب، عظمت واجِنۍ کِتاب۔ یہِ کتہِ چھِ اصلی؟ فی لوح محفوظ۔ یہِ کتہِ چھِ؟ لوحِ محفوٗظس اندر، یتھ متعلق وننہٕ چھُ آمُت، لا يمسه الا المطهرون۔ وہاں پہ اس کو کوئی چھو نہیں سکتا ہے سوائے وہ فرشتے جو بہت ہی زیادہ محترم ہے، مکرم ہے، پاک باز ہے، تِمے یوت ہیٚکن تتہِ چھُیِتھ۔ اکھ گوٚو یہِ مرحلہٕ، دوٚیِم مرحلہٕ گوٚو یُس یتھ سورس منٛز چھُ بیان کرنہٕ آمُت، انا انزلناہ فی لیلۃ القدر۔ اتہِ پٮ۪ٹھ آو یہِ لوحِ محفوٗظ پٮ۪ٹھ آسمانِ دُنیاہس کُن نٲزِل کرنہٕ۔ کتھ رٲژ منٛز؟ شبِ قدر ہٕنٛزِ رٲژ منٛز۔ تہٕ ترٛیٚیِم مرحلہٕ گوٚو، اتہِ پٮ۪ٹھ آو آسمانِ دُنیا پتہٕ 23 ؤرین یہِ نٲزِل کرنہٕ بقدر ضروٗرت برذاتِ مقدس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ وۄنۍ کر چھِ یہِ راتھ؟ یہِ شبِ قدر ہٕنٛز راتھ۔ یہِ چھا 21؟ یہِ چھا 23؟ یہِ چھا 25؟ یہِ چھا 27؟ یہِ چھا 29؟ اگرچہِ تِمو پانے کوٚر بخاری کہِ حوالہٕ، عبادہ بن صامت رضی اللہ تعالیٰ عنہ چھُ راوی، فرمووُکھ، انی خرجت لاخبرکم بلیلۃ القدر، میں نکلا تھا، بہٕ درٛایاس اُمتس وننہِ لیلۃ القدر کر چھِ، مگر فتلاحی فلان و فلان فرفعت۔ زٕ مسلمان ٲسۍ پانہٕ ؤنۍ بڑِ بڑِ کلام کران، وہ آپس میں جھگڑتے ہوئے اپنے آپ کو پیش کرتے تھے۔ ان کا یہ بلند آواز میں اپنے آپ کو پیش کرنا، لڑتے ہوئے، جھگڑتے ہوئے اپنے آپ کو پیش کرنا، امہِ سۭتۍ آو تُلنہٕ یہِ علم حفظِ مبارکہٕ منٛز جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، وعسیٰ ان یکون خیرا لکم، اور میں اب یہ آپ کو ارشاد فرماتا ہوں کہ وۄنۍ آسہِ اُمت خٲطرٕ یی بہتر کہ یہِ چھِ اللہ تعالیٰ ہن یہِ علم تُلمُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ حفظِ مبارکہٕ اندر۔ وۄنۍ کیٛاہ چھو تۄہہِ تیٚلہِ میٲنۍ تعلیٖم؟ تحروا لیلۃ القدر، یہِ ژھٲنٛڈزِہون یہِ لیلۃ القدر، فی العشر الاواخر من رمضان، ٲخری عشرس اندر، ماہ رمضان کِس ٲخری عشرس اندر ژھٲنٛڈزِہون یہِ لیلۃ القدر۔ روایتن اندر عائشہ فرماوان، تحروا لیلۃ القدر فی الوتر من العشر الاواخر، یہِ لیلۃ القدر ژھٲنٛڈزِہون کتہِ؟ ماہ رمضان کِس ٲخری عشرٕچن طاق رٲژن اندر، یعنی 21 تہِ، 23 تہِ، 25 تہِ، 27 تہِ تہٕ 29 تہِ۔ یُس یہِ ییٚتہِ چھُ کنفاین کرنہٕ آمُت، نٔے جی، یہِ چھُ 27مہِ یوت، یہِ چھُنہٕ مُسلمان سٕنٛدِ خٲطرٕ بہتر کردار کینٛہہ۔ أمۍ سٕنٛدِ خٲطرٕ چھُ رسول اللہ صلی اللہ علیہ وسلم سُنٛد کردار کہِ یہِ کٔرۍزِہون تُہۍ باضٲبطہٕ طور طاق رٲژن منٛز تلاش کرنہٕ کِس کردارس اندر پیش۔ یی چھُ تُہنٛدِ خٲطرٕ بہتر۔ رۄب فرماوان، وما ادراک ما لیلۃ القدر، تۄہہِ کیٛاہ معلوٗم؟ یہِ چھُ سوال، یعنی تۄہہِ چھُنہٕ سُہ ادراک، تُہۍ ہیٚکِو امِچ عظمت زٲنِتھ۔ وۄنۍ چھُ رۄب یورے ونان، لیلۃ القدر خیر من الف شہر، یہِ چھُ سۄ راتھ یۄس راتھ 1000 رٮ۪تہٕ کھۄتہٕ عبادتہٕ کھۄتہٕ افضل، 1000 رٮ۪تہٕ نہٕ کینٛہہ، 1000 رٮ۪تہٕ کہِ عبادتہٕ کھۄتہٕ افضل آیہِ بیان کرنہٕ۔ اتھ رٲژ اندر کیٛاہ چھُ سپدان؟ تنزل الملائکۃ والروح فیہا باذن ربہم من کل امر۔ اکھ چھُ اتھ منٛز ملائکۃ المقربین نٲزِل سپدان، بیٚیہِ چھُ خصوٗصی طور جبریل علیہ السلام سُنٛد نزول رویِ زٔمیٖنس پٮ۪ٹھ سپدان۔ اللہ تعالیٰ سٕنٛدِ حُکمہٕ سۭتۍ أتھۍ رٲژ منٛز چھِ پرٛٮ۪تھ کُنہِ قٕسمُک حُکم یِوان بجا اننہٕ، پرٛٮ۪تھ کُنہِ قٕسمُک فٲصلہٕ یِوان کرنہٕ، اور یُتُے یوت نہٕ کینٛہہ، سلام ہی حتی مطلع الفجر، یہِ راتھ چھو سۄ، یہِ چھو برابر غروب آفتاب پٮ۪ٹھ طلوع فجرس تام سلامتی ہٕنٛز راتھ، امنٕچ راتھ، یتھ منٛز نہٕ شیطان چھُ ہٮ۪کان اللہ تعالیٰ سٕنٛدٮ۪ن بندن بہکٲیِتھ کینٛہہ۔ لہذا یِم بیدار روزن، میٲنۍ گوٚبٕرۍ جوان، اکثر چھِ تِمن متعلق وٕچھنہٕ یِوان کہِ تِم چھِ زٕ رکٲژ پٔرِتھ مسجد نٮ۪بر نیران۔ بہت ساروں کے بارے میں یہ شکایت آتی ہے، پھر وہ سگریٹ پینے میں اپنے آپ کو پیش کرتے ہیں، پھر وہ فون دیکھتے ہوئے بہت سے لمحات ضائع کرتے ہیں۔ میانیو عزیزو، شفیقو، ماجو، کوریو، ہمشیرو، امہِ رٲژ ہُنٛد اکھ اکھ ژیوٚہ زٲنِو غنیمت۔ اللہ تعالیٰ سٕنٛز بارگاہہِ اندر کٔرِو قیامس اندر زیادٕ زیادٕ پیش، تلاوتس اندر زیادٕ زیادٕ پیش، ذکر و اذکارس اندر زیادٕ زیادٕ پیش۔ اگر وعظ و نصیحت تہِ کُنہِ ساتہٕ کٔرِو، سُہ مہٕ بنٲیِو معموٗل، البتہ اگر کٔرِو وعظ و نصیحت تہِ رٲژ منٛز گھنٹہٕ کھنٛڈ، لا بأس فیہ۔ بدعتی آسنُک فتویٰ لگاوُن تہِ چھِ تشدد۔ علماہن پزِ امہِ نِش تہِ پرہیز کرُن کہِ اگر اتھ منٛز وعظ و تبلیغ کرو، پتہٕ چھِ واریاہ تشدد کٔرِتھ اتھ مجلسہِ بدعت قرار دِوان۔ سُہ چھُ تِہُنٛد جرأت۔ جہاں تک میں نے سیکھا ہے، یہ ذکر اللہ سے باہر وعظ و تبلیغ نہیں ہے، یہ اللہ کے ہاں بہت ہی زیادہ پسندیدہ عمل ہے۔ اگرچہ ہم بھی اس کے معترف ہیں کہ اس میں قیام ہی زیادہ ہونا چاہیے، لیکن اگر درس اور تدریس میں کچھ لحظات و لمحات بسر کیے جائے تو اس میں کوئی حرج نہیں ہے۔ اس میں ایک دوسرے پر کسی بھی صورت میں تنقید و تنقیص کرنے کی اجازت نہیں ہے۔ ہم بھی چاہتے ہیں کہ لوگ اس میں زیادہ تلاوت میں ہی اپنے لحظات و لمحات بسر کریں، اس میں قیام میں ہی زیادہ اپنے آپ کو وفادار و وفاشعار پیش کریں، لیکن بہت سارے ایسے مسلمان ہوتے ہیں یِمن زن رغبت دِنہٕ خٲطرٕ چھِ، یِمن زن عظمت باونہٕ خٲطرٕ چھِ، یِمن زن شوق بڑاونہٕ خٲطرٕ چھِ علماء کرام بعضے یِمن وعظ و تبلیغٕچ مجلس تہِ اتھنس پیش کران اور درس و تدریسٕچ مجلس تہِ پیش کران۔ تتھ اندر تہِ پزِ نہٕ مسلمانن کُنہِ تہِ صورتس اندر تنگی ہُنٛد اظہار کرُن، نہ پزِ تِمن تشدد اتھ اندر ہاوُن۔ البتہ مسلمانن پزِ نہٕ نٮ۪بر نیٖرِتھ دۄیو پتہٕ، ژورو پتہٕ گپ شپس اندر پنٕنۍ لحظات و لمحات بسر کرٕنۍ، بلکہِ پزِ تِمن امہِ رٲژ ہُنٛد اکھ اکھ ژیوٗہ غنیمت زٲنِتھ بارگاہ الہیس اندر رجوعس اندر پنٕنۍ ذات کرٕنۍ پیش، امت کِس حالس پٮ۪ٹھ انتہٲئی زیادٕ واویلا تہٕ اللہ تعالیٰ سٕنٛدِس دربارس اندر دعائیہن منٛز پنٕنۍ لحظات و لمحات پیش کرٕنۍ۔ اور پوٗرٕ یۄس یہِ سیریز تۄہہِ کُن آیہِ پیش کرنہٕ، یِم امِکۍ فاؤنڈر ٲسۍ، یِم امِکۍ ایڈیٹر ٲسۍ، یِم امِکۍ بناون وٲلۍ ٲسۍ، تۄہہِ تام واتناون وٲلۍ ٲسۍ، چاہے مےٚ ہیوٗ طالب علم یا صدائے حقُک ٹیٖم اوس، یِم تہِ پزن تۄہہِ اتھ بارس اندر پننِس دُعاہس اندر یاد تھاوٕنۍ، یِمو تۄہہِ تامتھ یِم علمی معاملات تہٕ علمی مسائل واتناونس اندر انتہٲئی زیادٕ محنت شاقہ کٔرِتھ تۄہہِ تامتھ ییٚمہِ ماہ رمضان کہِ حوالہٕ تِم جُز واتنٲے یِم زن اسہِ باسے یہِ ہسا چھُ امت خٲطرٕ لازم تہٕ ضروٗری۔ روزِ انشاءاللہ ملاقات جٲری۔ اگر اللہ تعالیٰ ہن یوٚژھ، انشاءاللہ آسہِ ؤری کِس ؤریس اکھ سیریز اکھ تُہنٛدِ خٲطرٕ، یِتھے پٲٹھۍ شارٹ ویڈیو آسن یِم زن انشاءاللہ العزیز اسہِ اسلٲمی طور رہنمٲیی منٛز سٮ۪ٹھاہ زیادٕ معاون و مددگار ثٲبت سپدن۔ مختلف علماء کرام آسن انشاءاللہ مختلف موضوعن پٮ۪ٹھ تۄہہِ انفارمیٹو انفارمیشن پیش کران، یۄس زن امت کٮ۪ن نونہالن خٲطرٕ آسہِ انشاءاللہ مستقبل سنوارنہٕ خٲطرٕ بہت ہی زیادہ قیمتی اور بہت ہی زیادہ ایسیٹ کے طور پر ان کے ہاں وہ پہنچایا جائے گا۔ تِم گژھن پننہِ وراثت نِش روزٕنۍ انتہٲئی زیادٕ باخبر تہٕ تِہُنٛد کردار گژھِ آسُن always appreciable and also acceptable۔ اس پہ آپ کو ایک دوسرے کے تئیں بہت ہی زیادہ حسن اخلاق اور وسعت قلبی میں پیش کرنے کی ضرورت ہے۔ اس میں نہ معاملہ پیسوں کا ہے، نہ روپیہ کا ہے۔ آپ نے یہ دیکھا ہوگا کہ صدائے حق نے بہت پہلے اس معاملے کو خیر باد کہا، جن کی وجہ سے بہت سارے لوگوں کو تشویش لاحق تھا کہ شاید یہ اکنامکلی اپنے آپ کو سٹینڈ کرنے میں یہ طریقہ کار اختیار کرتے رہتے ہیں۔ اس میں پیسوں کا کوئی معاملہ نہیں ہے، صرف to serve the humanity and also particular to serve the Muslims، یِم زن وٕنکیٚنس پننہِ ٹریک نِش چھِ ڈیویٹ گٔمٕتۍ، تاکہِ مرنہٕ پتہٕ روزِ سانہِ خٲطرٕ تہِ توشے آخرت تہٕ صدقہ جاریہ۔ لہذا شب قدرِ اندر تہِ کٔرزیو یِمن چیٖزن اندر پنُن پان تُہۍ وفادار و وفاشعار پیش۔ اللہ تعالیٰ دِیِن بوزنہٕ پتہٕ عمل پیرا سپدنُک توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين۔